ایرانن دیُت لبنانس تہٕ فلسطینس گزس دھونکھ۔ ییٖژاہ کتھ ؤنۍ یِمو اتھ منٛز، ولی اتھ منٛز چھنہٕ نہ فلسطینٕچ کتھ نہ لبنانٕچ کتھ۔ تۄہہِ تامتھ یِم 10 پوینٹس وٲتۍ، تِم چھِ غلط پوینٹس۔ ٲخٕر ہور ایرانن یہِ جنگ۔ أسۍ کِتھ کٔنۍ ونو ایرانن زیوٗن یہِ جنگ؟ آیا ییٚمہِ سیٖز فایرٕ سۭتۍ گژھِ یہِ جنگ ختم کِنہٕ وُنہِ لبہِ اِدام؟ امریکہ کتہِ ترٛایہِ مِڈل ایٖسٹس منٛز پننہِ یِم بیس یَلہٕ تہٕ سُہ ژلہِ واپس؟ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنٮ۪تھ راتہٕ پٮ۪ٹھ اگر تۄہہِ وٕچھمُت آسہِ، واریاہ زیادٕ عزیٖز چھِ یہِ سوال کران کہِ ایرانن یِم 10 شرط لیکھۍ، اتھ منٛز کیازِ چھُنہٕ أکِس جایہِ تہِ فلسطینٕچ یا غزہٕچ ذِکِر کٔرِتھ کِہیٖنۍ تہِ؟ شارٹ لفظن منٛز اگر بہٕ تۄہہِ ونہٕ، تۄہہِ تامتھ یِم 10 پوینٹس آمٕتۍ چھِ واتناونہٕ، تِم چھِ دَہوَے غلط پوینٹس۔ یا سۭتی ونہٕ بہٕ یہِ کتھ کہِ یُس اتھ انگلش ترجمہٕ چھُ آمُت کرنہٕ یِمن پوینٹن، تتھ چھُکھ نٮ۪صفہٕ کوٚرمُت ترجمہٕ تہٕ نٮ۪صفہٕ چھُکھ ژھُنمُت ژٔٹِتھ۔ یعنی تۄہہِ تامتھ یِم کینٛہہ کتھٕ واتناونہٕ آیہِ، تِم چھِ اجے کتھٕ، تۄہہِ تامتھ آیہِ نہٕ پوٗرٕ کتھ واتناونہٕ کِہیٖنۍ تہِ نہٕ۔ أزکِس یتھ ویڈیوس منٛز کرو أسۍ یِمن 10 پوینٹن پٮ۪ٹھ کتھ کہِ ایرانن کُم 10 پوینٹ تھٲے۔ آیا تتھ منٛز چھا غزہ، تتھ منٛز چھا لبنان، تتھ منٛز چھا یمن، تتھ منٛز چھا عراقٕچ یہِ مقاومت کِنہٕ نہ؟ کِنہٕ ایران چھُ فقط پننِسٕے پانس متعلق کتھ اتھ منٛز کران؟ پس دوستانن کرو گُزٲرِش، حتمن وٕچھن یہِ ویڈیو اینڈس تامتھ تہٕ پننٮ۪ن عزیٖزن سۭتۍ کرن حتمن شیئر۔ یُس اتھ منٛز گۄڈٕنیُک پوینٹ چھُ، یتھ منٛز ایران ونان چھُ کہِ ایرانس پٮ۪ٹھ گژھِ حملہٕ کُلن بند گژھُن، أزکہِ پتہٕ گژھِ نہٕ ایرانس پٮ۪ٹھ حملہٕ گژھُن کِہیٖنۍ۔ پوینٹ چھُنہٕ یُتُے یوتن کینٛہہ، یہِ پوینٹ آو تۄہہِ تام واتناونہٕ۔ ولی اصلی پوینٹ چھُ کہِ نہ گژھِ ایرانس پٮ۪ٹھ یُن حملہٕ کرنہٕ کِہیٖنۍ تہِ نہٕ، نہ گژھِ أمۍ سٕنٛدٮ۪ن مقاومتی گروہن پٮ۪ٹھ، چاہے سُہ حماس آسہِ، چاہے سُہ حزب اللہ آسہِ، چاہے سُہ یمن آسہِ، چاہے سُہ عراق آسہِ۔ یعنی یِمن ژورن پٮ۪ٹھ تہِ گژھِ نہٕ یُن حملہٕ کرنہٕ کِہیٖنۍ تہِ نہٕ۔ ولی اگر نظر کرو، وُنہِ اوس اَکہِ سایڈٕ سیٖز فایرُک اعلان گژھنَے، بیٚکہِ سایڈٕ آو لبنانس منٛز اسرائیلٕکۍ طرفہٕ حملہٕ کرنہٕ۔ تہٕ یتھ متعلق خود ٹرمپ تہِ چھُ ونان یا خود نیتن یاہو تہِ چھُ ونان، لبنان نسا چھُنہٕ اتھ معاہدس منٛز یِمن 10 پوینٹن منٛز کِہیٖنۍ تہِ نہٕ۔ دوٚیِم پوینٹ یُس اسہِ نِش چھُ، سُہ چھُ یہِ کہِ یُس ہسا مِڈل ایٖسٹس منٛز یِم امریکہٕکۍ فورسز چھِ، یِم گژھن اتہِ نیرٕنۍ۔ یِہنٛزو بیسو پٮ۪ٹھ گژھِ نہٕ ایرانس پٮ۪ٹھ حملہٕ گژھُن کِہیٖنۍ، تہٕ یِمن بیسن پٮ۪ٹھ گژھِ نہٕ ایرانس متعلق صف بندی کرنہٕ یِنۍ کِہیٖنۍ۔ بس اکھ چیٖز چھُ ییٚتنس مدِ نظر تھاوُن، اگر امریکہ مِڈل ایٖسٹ منٛز نیرِ، تِم رۄپیہِ کوٚت گژھن یِم سُہ ییٚتہِ پٮ۪ٹھ یِوان چھِ؟ بس، یہِ چھُ اکھ سُہ پوینٹ ییٚتنس أسۍ وُنی پیشن گویی یہِ کرو کہِ اصلاً تہٕ ابداً کرِ نہٕ امریکہ یتھ چیٖزس تیُتھ کال ایٚکسیپٹ کِہیٖنۍ تہِ نہٕ، یوٚت کال نہٕ ایران یِمن دکہٕ دی دی ییٚتہِ کڑِ۔ بیٚیہِ چھُ سُہ اکھ پوینٹ ییٚمہِ کہِ وجہ سۭتۍ خود وایٹ ہاوسس منٛز وننہٕ آو کہِ ٹرمپن ہسا ژھُن یِہُنٛد یہِ معاہدٕ نامہٕ، ٹرمپن ہسا ژھٕنۍ یِہنٛدۍ یِم 10 پوینٹس ڈسٹ بِنس منٛز۔ The Iranians originally put forward a 10-point plan that was fundamentally unserious, unacceptable, and completely discarded. It was literally thrown in the garbage by President Trump. ترٛیٚیِم پوینٹ چھُ کہِ پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ ہسا نیرن محدوٗد، یعنی یِمن 15 دۄہن منٛز نیرن محدوٗد جہازٕ امہِ ہرمز کِنٮ۪تھ، یِم ایران چہِ نگرٲنی منٛز آسن، ایران کٮ۪ن قوانیٖنن تحت گژھِ۔ یعنی تِم ہٮ۪کن نہٕ پانے نیٖرِتھ کِہیٖنۍ تہِ نہٕ، امریکہ کرِ نہٕ اتھ منٛز دخالت کِہیٖنۍ تہِ نہٕ، اتھ منٛز ہیٚکہِ نہٕ ٹرمپ ؤسِتھ کِہیٖنۍ تہِ نہٕ، بلکہِ یِم قوانیٖن أسۍ مقرر مشخص کرو، تِمن قوانیٖنن تحت چھُ اتھ ہرمزس منٛز یِمن جہازن پکُن۔ ژوٗرِم پوینٹ چھِ یُس زن ایرانس پٮ۪ٹھ یوٗ این کہِ طرفہٕ یا امریکہ کہِ طرفہٕ یا یوروپ کہِ طرفہٕ یِم تہِ یِمن پٮ۪ٹھ آیہِ تحریٖمات لگاونہٕ، تِم گژھن ختم گژھنہٕ۔ پوٗنٛژِم چیٖز، یُس ایرانس منٛز یہِ نۄقصانات گٔے، تَمِچ بھرپٲیی گژھِ یِنۍ کرنہٕ۔ اگرچہِ تتھ اکھ مسلہٕ یہِ تہِ چھُ کہِ یُس ہسا ہرمز کِنٮ۪تھ یِم مثلاً ناو نیرن، تِمن رٹن زۭز ملین ڈالر تہٕ تَمہِ پٮ۪ٹھ یی یہِ نۄقصان پوٗرٕ کرنہٕ۔ شیٚیِم چیٖز چھُ یُس ایران یورے مشخص کران چھُ کہِ ایران ہسا چھُ وعدٕ کران، ایران بنایہِ نہٕ جوہری پروگرام، ایران بنایہِ نہٕ نیوکلیئر کِہیٖنۍ تہِ۔ سٔتِم اکھ پوینٹ چھُ کہِ امریکہ گژھِ یہِ ایٚکسیپٹ کرُن، امریکہ گژھِ یہِ مانُن کہِ ایران ہسا ہیٚکہِ پانس نِش یوٗرینیم تھٲیِتھ تہٕ یوٗرینیم بڑٲوِتھ۔ تہٕ اتھ چیٖزس پٮ۪ٹھ یی سیٖز فایرس منٛز کتھ کرنہٕ کہِ کوتاہ یوٗرینیم ہیٚکہِ تھٲوِتھ تہٕ کوتاہ ہیٚکہِ بڑٲوِتھ۔ ولی یہِ چیٖز تہِ چھُنہٕ تقریباً امریکہ مانن وول کِہیٖنۍ۔ نٔیِم چیٖز چھُ کہِ نہ گژھِ ایرانس پٮ۪ٹھ حملہٕ گژھُن، نہ گژھِ مقاومتی گروہن پٮ۪ٹھ حملہٕ گژھُن۔ یعنی چاہے سُہ حماس ٲسۍتن، حزب اللہ ٲسۍتن، چاہے سُہ یمن ٲسۍتن یا عراق ٲسۍتن، یِمن پٮ۪ٹھ تہِ گژھِ نہٕ حملہٕ گژھُن کِہیٖنۍ۔ یِمن پٮ۪ٹھ حملہٕ گژھُن چھُ ایرانس پٮ۪ٹھ حملہٕ گژھُن۔ یہِ چھُ دوٚیمہِ لٹہِ تکرار کران۔ پس تِم افراد یہِ ونان چھُ کہِ غزہ کتہِ چھُ، فلسطین کتہِ چھُ، اتھ منٛز کیازِ چھنہٕ غزہٕچ تہٕ فلسطینٕچ کتھ آمٕژ؟ تِمن چھُنہٕ شاید فکرِ توٚرمُت کِہیٖنۍ تہِ نہٕ کہِ پوینٹس کیٛاہ چھُ۔ تہٕ دٔہِم پوینٹ چھُ یہِ کہِ یُس تہِ اقوام متحدہ سۭتۍ اَسہِ مثلاً قرارداد چھِ آمٕتۍ گنٛڈنہٕ، تِم پٔتِم تمام قراداد گژھن یِنۍ ختم کرنہٕ، بٲطِل کرنہٕ۔ تہٕ یِم أسۍ ہیوٚر کُنتھ 10 پوینٹس ؤنۍ، اَتھ مُطٲبِق گژھن تِمن سۭتۍ نٔے قرارداد کرنہٕ یِنۍ۔ یِم چھِ 10 پوینٹ یِم ایران ترٛاوان چھُ برونٛہہ کنٮ۪تھ کہِ یِمن پوینٹن تحت ہسا ہٮ۪کو أسۍ تۄہہِ سۭتۍ سیز فایر یا جنگ بندی کٔرِتھ۔ ولی ظٲہِر چھُ، فِکرِ چھُ تران ٹرمپ سٕنٛزو کتھو سۭتۍ، نیتن یاہوٗ سٕنٛدِ حملہٕ سۭتۍ یا وایٹ ہاوسٕچو نیوزو سۭتۍ کہِ یہِ سورُے چھُ تِہنٛدِ طرفہٕ اکھ دھونکھٕ یُس یِم یژھان چھِ ایرانس دیُن۔ ولی انشاء اللہ تعالیٰ اتھ دھونکھس منٛز تہِ گژھن تِم ناکام۔ انشاء اللہ تعالیٰ یہِ دھونکھٕ تہِ ہٮ۪کن نہٕ تِم برونٛہہ کُنتھ پکنٲوِتھ کِہیٖنۍ تہِ نہٕ، انشاء اللہ۔ یِتھ کٔنۍ تۄہہِ وٕچھو، راتھ یُس حملہٕ گوٚو لبنانس منٛز، واریاہ زیادٕ خطرناک اوس، واریاہ زیادٕ خطرناک اوس، یتھ مُتعلِق ایران کیو تمام سرہنگو، یِم تہِ یعنی بُلند پایِکۍ یعنی ممبران چھِ، آفِشل ممبران چھِ، تِمو ساروِیو دیُت تقریباً یہِ بیان کہِ اتھ ہٮ۪مو أسۍ بدلہٕ واریاہ زیادٕ سخت۔ تہٕ انشاء اللہ سُہ بدلہٕ تہِ آسہِ جلدی۔ انشاء اللہ سُہ بدلہٕ آسہِ اسرائیلٕچ نابوٗدی سۭتۍ۔ تہٕ یِم ٲسۍ 10 پوینٹ، ولی تۄہہِ تامَتھ یِم 10 پوینٹ واتناونہٕ آے، یا چھِ تِم أکِس پوینٹس ترٛےٚ ترٛےٚ ژور ژور پوینٹ بنٲومٕتۍ، نتہٕ چھُکھ نہٕ تِمن سیوٚد پٲٹھۍ ترجمہٕ کوٚرمُت تہٕ تۄہہِ عزیزن تام واتنومُت کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔